یہودین تہ نصرانین تہ اور میں نے عزیزو حجس کم چیز شرط حجس کم چیز شرط آسن گوڈنک شرط چا سو گو مسلمان آسن اس میں گوڈنک تھی ون اوی اسلام اس چور بیسک پلرز تم من چھ اخ پلر سو گو مسلمان پنس پانس ون ایمان ان یس نو ایمان این پد گو خانے کا زن کرن ٹورسٹ سپاٹا زن گو پہلگام چکرس ایمان چھن کی رسول اللہ صلی اللہ علیہ وسلم پٹھن ایمان کی اللہ تعالی پٹھن ایمان کی پدمن باسا گس کھانے کا بوشا باسا بوشا مسجد نبوی زن گو ٹورسٹ سپاٹ زن گو پہلگام چکرس ایمس نی قابل قبول یہ چھ ایمس قابل قبول کی ایم پتن چھ دیم شرط یہ زن ایم خاطر چھ سو چھ یہ گس آسن باشعور مسلمان پاگلس پٹھن چھ نہ حج فرض متس پٹھن چھ نہ حج فرض اوے موجب یم ونان اے سون پیر چھ اس تھاون ٹریت تہ ون کھانے کا پھر تمن نہ حجی تم تھائن اس ٹریت تمن تھائن پروردگار اس ٹریت تھی دپن سون پیر تمن اس چھ ون کھانے کا پھر تمس پٹھن حجی فرض تمس پٹھ چھ نماز فرض نہ تمس پٹھ شریعت لاگو سو چھ ژوہ گھنٹہ آسن چرسس مز دوت مست رکھو ذکر فکر صبح گاہی میں ہے پختہ تر کر دو مزاج خانے کا ہی میں ہے یہ صوفی یہ تیرے پر اسرار بندے جنہیں تو نے بخشی ہے ذوق خدائی ایم صوفی کیا نا خدا صاحب ورن چک ایم صوفی پیرس ایم سے باسن جی یہ جو خدا صاحب ولی جنہیں تو نے بخشی ہے ذوق خدائی دنی من کی ٹھوکر سے صحرا و دریا سمٹ کر پہاڑ ان کی حیبت سے رائی چون صوفی یہ پشمین پوش حال مست الشراب نغم قوال مست اس صوفی پیر شو صوفی بزرگ شو اس کیا نا سمجھن جی پانون خدا چھ نہ سمجھن یہ پن بزرگ یہ خدا کہ یہ بزرگ کی ان دھوکہ دی ام سن چک لاگن ان دھوکہ دی ام سن جھوٹ مس آسن ان دھوکہ دی ام سن یہ گیون یہ قادر چھ قادر اس واقف کیا تامت ان ام سن یہ گیون دی دھوکہ ان دھوکہ دی ہے خونی جگر یہ وضو کر تس طہارت کیا کرے ام چھ آسن طہارت کرنا چٹ جو دو پٹ پنساو دو پٹ پیشاب کرنا اتھی اتھی بیون اسلام چھ نہ چیز دلالت کرن نہ نہ اسلام اخ چیز دلالت کرن کی بلکہ اسلام چھ دپن یہ غازی یہ تیرے پورا اسرار بندے جنہیں تو نے بخشی ہے دھوکے خدائی یم یم چون بند شی چون اسرار بند چھ حضرت طارق بن زیاد رضی اللہ تعالی عنہ جنہیں تو نے بخشی ہے دھوکے خدائی دنی من کی ٹھوکر سے صحرا و دریا مسلمان کے ساسن آئند ٹھوکر سے دن اوس آئند ٹھوکر سے دن اوس آئند ہوپ تھو چوتا آسن پہاڑ اس ریز ریز گسن پہاڑ اس لرزن آئند ہوپ تو سے دن اور طارق بن زیاد سن چھ پتہ جمعہ سن واقعہ ونمت کل پہاڑ اس ریز ریز گسن پہاڑ اس تھر تھر لبن دنی من کی ٹھوکر سے صحرا و دریا سمٹ کر پہاڑ ان کی حیبت سے رائی پہاڑ ان تھر لگن خبر کتا بڑے امپائر ایسن رومن امپائر ایسن پرشین امپائر ایسن مسلمان سن حبت وشیوت آسن امو اس چلن بستر ترائی تھی امو اس چلن یہ ترائی تھی مگر چکت پتلو دو صوفی پشمین پوش حال مست الشراب نغم قوال مست کمی صوفی پیرا صوفی بزرگس گسن خوش یہ قوالی آسن بوجت چرس آسن چت ژوہ گھنٹہ یہ دین کی یہ اسلام نہیں ہے امس پیرس پہ روزہ تہ فرضی امس پیرس پہ زکات تہ فرضی امس چھ کانہہ چیز اسلام شریعت امس پہ نافذ تکیاز پاگلس پہ اسلامی شریعت نافذ یہ دیم شرط حج خاطر تریم چھ بلوغیت بلوغیت گو یہ گسن بالغ اسلام یہ بالغ گو ام سات ایج آف پیورٹی گھن امس شتا ام سات ایج آف ایڈولسنس گھن امس شروع ام سات امس پہ فرض گھن حج اگر امس رب العالمین طاقت چھ دتمت امس پہ فرض گھن حج ام پتہ بچہ تہ ہے کہ حج کر مگر امی ثواب وات اندن گرکن اس امس موج آ سوت مول آ سوت یم زن نمت آ امی ہچنمت آ حج کر امس پہ ثواب واپس بچہ تہ ہے حج کر انکار مگر ام سن ثواب وات اہ ماجہ یا اہندس فادرس ثورم اس زن شرط چھ سہ استطاعت استطاعت مطلب گو مالی یوت آن کی اللہ تعالیٰ فرمان تھی صحابیو کرت یہ آیت گئی نازل دوکھ ہے فرض ہسا گو حج صحابیو کور یا رسول اللہ سسلم اس حج آسن دور کو بہان بانن پہ اس نہ شن تو طاقت اس واتو مکہ اس کی حج کرو یا رسول اللہ کہ مصر کے اس نہ صحابی حبش کے اس نہ صحابی تمن تو اسن کشیر ہن تو اسن کان اپرا مست وڑ اس گسن فلاں یہ جن انٹارکٹیکا اس تک پٹ تو اس نہ فرس حج ساتن مگر کس پٹ حج یا رسول اللہ اس نے طاقت اللہ تعالی ان کر ایت نازل وللہ علی الناس حج البیت من استطاع الیہ سبیلا حج کر سو یمس اللہ تعالی سبیلا طاقت ہے سو کے جو حج
سُے کٔرزیو حج ییٚمِس رۄبہِ کایناتن طاقت آسہِ دیُتمُت. طاقتس چھِ زٕ قٕسم، اکھ گوٚو رۄپین ہُنٛد طاقت، ییٚمِس رۄبن آسہِ نہٕ پونٛسہٕ سوٗزمٕتۍ سُہ گژھِ حجس گژھُن. بیٛاکھ چیٖز گوٚو ییٚمِس رۄبن آسہِ صحت، صحت تہِ چھُ ضروٗری. اگر کانٛہہ انسان بٮ۪مار چھُ، أتی چھُ اللہ تعالیٰ ونان ییٚمِس سبیٖل آسہِ گوٚو رۄبن، یہِ چھُنہٕ پونٛسو رِلیٹِڈٕے یوت، یہِ چھُ ہمہِ لحاظ تہِ صحت تہِ گژھِ آسُن. کٲنٛسہِ چھُ COVID-19، کٲنٛسہِ چھُ بدل کانٛہہ چِکن پاکٕس، سُمال پاکٕس، کٲنٛسہِ چھُ بدل کانٛہہ ڈِزیٖز، أمِس چھُنہٕ اور دِوان گژھُن ایمبیسی، عربیَن ایمبیسی چھُنہٕ أمِس اور دِوان گژھنہٕ کینٛہہ. پتہٕ چھُ یہِ روشن گرِ دپان نہ مےٚ توٚگ نہٕ اور گژھنہٕ، أمِس سۭتۍ بادشاہ چھِ خراب. نہ، یہِ چھُ اللہ تعالیٰ ونان ژےٚ گژھی صحت تہِ آسُن ٹھیٖک، ژےٚ زن گوٚوُے وتہِ کینٛہہ، ژےٚ زن گٔیی کانٛہہ پرابلم، تتہِ زن گٔے تِمن پرابلم، اتھ گژھِ صحت تہِ آسُن. یِم چھِ امِکۍ شرٲیط. بیٚیہِ چھُ اکھ چیٖز یُس زن بہٕ ڈِسکس یژھان اوسُس کرُن مگر وقت چھُ واریاہ کم، سُہ گوٚو یہِ، اسہِ چھِ یِوان کینٛہہ سوال کرنہٕ ییٚمہِ ساتہٕ ہٲج سب حجس چھِ گژھان، سُہ گوٚو یہِ، ہے یِم زن سٲنۍ نان مُسلِم برٛدٲرٕس چھِ تِم چھِ کران سوال، دپان ہے یِم ہسا چھِ پوٗرٕ عُمرِ ونان پھیٚکۍ تھٲیِو سا کھٔٹِتھ، اوراہ تھٲیِو سا کھٔٹِتھ، مگر ییٚلہِ خانے کعبس منٛز واتان اتہِ آسان یِمن اوراہ تہِ نوٚنُے، یہِ آسان نوٚنُے یِمن پھوٚک، یہِ آسان سورُے نوٚنُے. بیٚیہِ ونان یِم پوٗرٕ عُمرِ دپان ہے پردٕ کٔرِو سا، پردٕ کٔرِو سا، مگر ییٚلہِ خانے کعبس منٛز واتان اتہِ آسان بٲے سب یِتھٕے پٲٹھۍ ییٚمہِ سایڈٕ مرد تہٕ ییٚمہِ سایڈٕ زنان، یِکوٹے آسان. یِم زن یِم لاگان چھِ یہِ چکہٕ چھِ لاگان سدگُرو، یہِ چکہٕ چھِ لاگان تۄہہِ آسوٕ وٕچھمُت، یِم زن ہِندوٗ پنڈِت چھِ سٲنۍ برادٔری ہِنٛز، ہِندوٗ پنڈِت سٲنۍ بٲے، تِم تہِ چھِ لاگان سُہ چکہٕ برابر تِتھٕے پٲٹھۍ، وۄنۍ چھِ تِمن آسان یَلو کلر، اَسہِ چھِ آسان وایٹ کلر، دپان یہِ چھُ اکھ یِہوے دلال. پتہٕ چھُس دِوان سٲنۍ علما یور جواب، مگر بہٕ چھُس نہٕ اتھ کتھِ سۭتۍ ایٚگری کران. علما چھِس دپان ہے ییٚمہِ ساتہٕ ہٲج سب حجس چھُ گژھان، تتہِ نسا چھُنہٕ أمِس امہِ طریٖقُک ذہن آسان کینٛہہ، اوے موٗجوٗب چھُ سُہ چھُ آسان صرف عبادتس کُن مستہٕ، اوے موٗجوٗب ہسا چھِ أسۍ اور اتہِ مردو زن ہُنٛد اختلاط آسان یِکوٹے آسان، مگر بہٕ چھُس نہٕ اتھ کتھِ سۭتۍ ایٚگری کران. تِکیازِ اگر تُہۍ یوٗٹیوٗب وٕچھِو، فیس بُک وٕچھِو، یا یُس تُہۍ گوٗگل کھُلٲیِو، یس سیکشُوَل ہیریسمینٹ کیسِز آیہِ خانے کعبس منٛز تہِ لبنہٕ، سیکشُوَل ہیریسمینٹ کیسِز آیہِ خانے کعبس منٛز تہِ لبنہٕ. اور اِوٕن اتہِ یُس زن مٲج صٲب دپان ہے اتہِ نسا چھُنہٕ سُہ ذہن آسان کینٛہہ، کیاہ خانے کعبس منٛز آو نہ خانے کعبس نار دِنہٕ، خانے کعبس ہیٚکِو نہ پرُس پیٹرول سۭتۍ ہیٚتھیس نہ، وہ شیاطین نہیں ہے، تِم چھِ نہ شیطان اتہِ ایویلیبٕل، تِم شیطان چھِ پرٮ۪تھ کُنہِ جایہِ آسان تمی انداز. أمِس یژھان چھِ أسۍ جواب دیُن، اسلام چھُ اتٮ۪ن امہِ موٗجوٗب مردو زن اختلاط تھاوان، یہِ نسا چھنہٕ ڈیوٗٹی اسلامٕچ کینٛہہ اتہِ یِمن سیفٹی، یہِ سیفٹی ہٕنٛز ڈیوٗٹی چھِ کٔمِس، وقتہٕ کِس حٲکِمس. اگر اتہِ سیکشُوَل ہیریسمینٹ کیس گٔے، یہِ چھُنہٕ اسلامس بارِ کینٛہہ، یہِ چھُ اتہِ کِس بادشاہس، اتھ چھُنہٕ اسلام سۭتۍ کینٛہہ. اسلام ونان اوے موٗجوٗب، اسلام چھُ ییٖژ ہن گارنٹی دِوان، دپان ہے اتہِ سوٗزِن سا أمِس پنُن محرم سۭتۍ، محرمس بغٲر نسا چھُ حج، تِکیازِ محرم ییٚلہِ أمِس سۭتۍ سۭتۍ روزِ، أمِس کُن أچھ تُلنہٕ، پتہٕ چھِ حٲج صٲب ترٛاوان زنانہِ ترٛاوان ییٚتٮ۪ن پانٛژن دو تہٕ کران بوسہٕ ہوٚتھ حجرِ اسودس، یہِ چھُنہٕ أمِس حج، حٲج صٲبا یہِ چھُنہٕ طٔریٖقہٕ کینٛہہ، ژٕ کمہِ موٗجوٗب آو محرم، کمہِ موٗجوٗب آو سوز، اگر کُنُے زوٚن آسہِ ہا دو ژھٕنِن لڑٲے کٔرِن اتہِ، حٲج صٲب کمہِ موٗجوٗب آو محرم، کمہِ موٗجوٗب آو سۭتۍ دِنہٕ، یہِ گژھِ أمِس پننہِ خانٛدارنہِ روزُن سۭتۍ، پننہِ ماجہِ روزُن سۭتۍ تھپھ کٔرِتھ پکناوُن، أمِس کُن اگر وٕچھِ کانٛہہ أچھ کڑٕنۍ، یہِ چھُ اتھ جواب. اسلام چھُنہٕ اتھ خلاف کہِ مسلمان گژھن بازرس منٛز، زنان مٔنی چھُنہٕ اِنکار بازرس منٛز گژھنس، مگر أمِس گژھِ آسُن محرم سۭتۍ، یِتھٕے پٲٹھۍ چھُ محرم سۭتۍ تھاوُن کتہِ خانٛدار، کیاہ ییٚتہِ چھِنہ أسۍ نژان خانٛداری سٲنۍ، سٲنۍ موج، سٲنۍ بیٚنہِ، اسلام چھُ اتھ اِنکار کران اگر أمِس محرم سۭتۍ اتھ چھُنہٕ اِنکار. بیٚیہِ چھِ أسۍ ونان ہے اہن سا ییٚتہِ ہسا چھِ یِتھ پٲٹھۍ، یس دیر اِز سیکشُوَل ہیریسمینٹ کیسِز اِن سعودی عربیہ، چھِ خانے کعبس منٛز سیکشُوَل ہیریسمینٹ کیسِز، مگر ییٚلہِ أسۍ وٕچھان چھِ ییٚلہِ زن ہُتہِ چھُ گژھان واریاہن جاین، واریاہن جاین گژھان چھُ الگ الگ کُنہِ مذہبن ہُنٛد ناو کہِ ییٚلہِ تٕہنٛدۍ فیسٹِوَلٕز گژھان چھِ، یوٗٹیوٗب تُل، فیس بُک تُل، اِنسٹاگرام تُل، گوٗگل تُل، Quora.com تُل، وِکیٖپیٖڈیا تُل، دیر آر سیکشُوَل ہیریسمینٹ کیسِز اِن دیر آلسو، مگر ساروی کھۄتہٕ کم چھِ خانے کعبس، پانٛژے کیس چھِ آز تام ییٚمہِ اَتہِ یِم زَن رَٹنہٕ آیہِ، پانٛژے کیس، اگر ہُتہِ وٕچھو اَتہِ چھِ لَچھِ بٔدۍ، اَن رِپوٹِڈ کۭتیاہ آسن تِم تہِ چھِنہٕ پَتہٕ، میکزِمم چھِ أسۍ یُس زَن تَتہِ چھُنہٕ گژھان یِم چیٖز، تِکیازِ یہِ چھُ تَتہِ کِس حکوٗمتَس ذِمہٕ دٲری. بیٚیہِ چھُ یِہُنٛد اِشکال، ہے اَتہِ ہسا چھِ شِوالِنٛگا تھٲومٕژ أنٛدرٕ کَنۍ، أسۍ چھِ یِم طواف کران أنٛدۍ أنٛدۍ، نہ میانے عزیٖزا اَتہِ چھَنہٕ شِوالِنٛگا، تِکیازِ یوٗٹیوٗبَس پٮ۪ٹھ چھِ ویٖڈیو ایویلیبٕل، فیس بُکَس پٮ۪ٹھ چھِ ویٖڈیو ایویلیبٕل، چاہے دیکھ لو، چیک کر لو، اگر وٕچھُن چھُ یہِ خانے کعبہٕ، فیس بُکَس پٮ۪ٹھ، یوٗٹیوٗبَس پٮ۪ٹھٕے ویٖڈیو ایویلیبٕل، ہٲیِتھ أنٛدرٕ کَنۍ کیٛاہ چھُ، تَتہِ چھُنہٕ کِہیٖنۍ، تَتہِ چھَنہٕ جے نٮ۪ماز تہِ پَنٕر، تَتہِ نَے کِہیٖنۍ، تَتہِ سیٖمَٹھ سۭتۍ ماربٕل ترٲیِتھ، کِہیٖنۍ چھُیی نہٕ تَتہِ. گوٚو یِم اِشکال یِم زَن ترٛاوان چھِ، یِم چھِنہٕ قٲبِلِ قبوٗل. اَمہِ پَتہٕ چھُ بیٛاکھ اَکھ مَسلہٕ، کیٛاہ حٲج صٲب یہِ چھُ اوترومُت سٲنۍ أکۍ بٲے، ییٚمہِ ساتہٕ سُہ حج تربیت دِوان اوس،
patun tam tat mas dopan hai sab chhe gasan gar pat gar maafi mangne hey gohas karjam maaf hai karjam ho yena sa chhe part of sunna ke mas hai sab chhe janwar marne gasan ye zan tem baki kath vai mas chhe tum gasan bozin tum bilkul perfect magar ye shakh kath vain yes it is not from the sunna ishan sunna has been sabit ke islam has been sabit ke gar pat gar ke sab sab yore thakna aune because I guess na ishan tareek islam islam ke magar kashmir mas kya jo se riwaj gar pat gar gasan maafi hain ho ye baniyar ho to kya aksar reason haj os gasan bro os gasan ya samandari ya os gasan paidal tem sai bicharas lagan uhri uhri ho rat vaad lagan uid pat ais dapan khabar aava naava adan ais gari asan faide te karmit pai os lagan cha zind na cha zind yo os asan bichor apai chana wairian kari kashmir mas faide ite padan dapan e sun aavu to pat gari faide ke phone ma os technology ma os Avai mujib ashi maaf hon gar pat gar gasun maafi hon he bahaz near ho yos avai mujib kashmir hun tradition magar islam az nishin sahibit gar pat gar gasun magar etan ch byak sawal ah shaksa chu ish panne pafis rushit ish panne bene rushit panne petras rushit hamsaya rushit hamsaya sind kathai karan petras sind kathai karan ladai thum hamsaya kurmut naraz petr kurmut naraz pat kurmut bene naraz pof naraz patna zhoi gasan emis wai os emis az moka hajikis doran gasnas at kurus es mana odm gas agar tam yahan wayao he illa yath poit ya hasa cha aithana sa relief a agar as hoy sab ben shuru shit hoy sab sho mast ben gasun gar ben he maafi yorai hoy sab sho mast hamsaya yorai gasun maafi en agar emis hamsayas rushit cha hamsaya takleef wa to mutun emis sho mast gasun odan emis maafi mangin emis hamsayas maafi mangin petras maafi mangin pechinu maafi mangin ya yus khan ek yus ka aise emis rishtedar rushit aise emis maafi mangin emis sho maafi mangin emis te kai sho hukukul ibadas mas yuan agar hoy sabas gari khandari rushit os mol moy rushit os pat rushwat kis pansas patan go hajas halal pansas pat go hajas magar mol moy gari rushit ye haj chi yuan chanis bitis line 55 degree mas chu haj karan ye haj chi yuan chanis bitis line hoy sabas ye haj chi ne qabile qabul اوے موجو معاف کرن چ بہتر اشا فرماونو تکری رسول اللہ رحمی رسول اللہ فرموس نیرو میانی دروازہ نیبر میانی دربار مز نیرو نیبر دریلٹ فرمو رسول اللہ صلی اللہ علیہ وسلم ایمس پاپ ناراض ایمس بین ناراض ایمس موج ناراض بوئے ناراض مول ناراض نچو ناراض پنس مولز واجے گسن مول آسن شرے مول آسن چرسی پن گسن نچو ناراض ایمس نچو ناراض مول ناراض پس فرموس تو گچ میانی دربار نیبر یس نو رسول اللہ صلی اللہ علیہ وسلمون سو گت گو حضرت اللہ جل شانہ اشان من اتی اللہ اتی الرسول ما اتاکم الرسول فخذوه تو یاو ون درٹو رسول اکرم صلی اللہ علیہ وسلم یس نو رسول سن کو سو گت گو خدای اس لیے ش ہوے سبا یاد تھا اگر چ کوسے غلط کرمو چھ تمس ہے معافی اچھن شریعت کرن انکار کہ مگر یہ کہ تو ون ہو پتہ ہوے سبا مال تراون مبارک کرن کتھو یہ سیم سوئی عبادت یت پٹ نماز پڑھن چھ شاخس یس پڑھن نماز بتھا تل مال ٹکرا نبرکن جتھ نماز پڑھت نیر نفر رات سا صبح نماز سو رات سا صبح نماز سو رات سا خزر مال رات سا کیا تا مال رات سا واو ما پتہ یم نبرکن ونی ہے لا بیت اللہ ون نماز درا نماز مسجد کو چھ طریق اسلام یشن طریق اسلام یہ حضرا حجس پن خاطر عبادت کرن کو چھ کیا کری تے مبارک بودی کا چھس چکا چھ پتا ایمس گو حج قبول چکا چھ پتا ایمس پونس چھ یا ہسا چھ ایمس صحیح پونس مبارک بودی گو اخ کہ تو شو اللہ تعالی سن مہمان یچ پوز مگر کا چیز اس واو مال کا چیز اس لہر تراونی کا چیز اس نار بازی کا چیز اس پت پت گسن بت دین تہ کیا تام دس از ناٹ پارٹ اف سنت سنت تو طریق کے سن تم باقی پوائنٹس بوجو تو صحیح رہتی